اے جبرائیل، یہِ خوشبوٗ کِس ییٚتہِ؟ حضرت، یہِ چھُنہ یوٗ چھُنہ واقعہ گوٚمُت؟ ییٚتٮ۪ن آیہِ سۄ فرعون سٕنٛز بانٛدی مشاطہ آیہِ ییٚتٮ۪ن شہیٖد کرنہٕ۔ تٔمۍ سٕنٛز أڈجہِ چھِ ییٚتٮ۪ن، یہِ چھِ تَموٕے منٛز خوشبوٗ پھوٗٹان۔ اس لیے کہِ تٔمۍ ٲس اللہ تعالیٰ سٕنٛدِس ناوَس پٮ۪ٹھ قۄربٲنی دِژمٕژ۔ تٔمۍ اوس خۄداے روٚٹمُت، فرعون ترٛووُن، پنُن پان نیُن ہلاک کٔرِتھ، پننہِ خۄداے سٕنٛدِ موٗجوٗب، خۄداے سٕنٛدِ دیٖنہٕ موٗجوٗب کوٚرُن یوٗتاہ برداشت۔ حضرت، یہِ چھِ تَمی جسمِ اطہر منٛز یہِ خوشبوٗ نیران۔ بہرحال، برونٛٹھ پہم پٔکۍ۔ یُتھُے برونٛٹھ وٲتۍ حضرت رسول پاک علیہ الصلوۃ، حضرت، ییٚتٮ۪ن تھٲیتو تشریٖف تُہۍ۔ بس، زٕ رکٲژ پٔرِو۔ زٕ رکٲژ پٔرِو ییٚتٮ۪ن حضرت۔ پرِ رسول اکرم صلی اللہ علیہ وسلم زٕ رکٲژ نماز۔ فرموس جبرائیل، ییٚتٮ۪ن کیٛازِ پٔرِتھ نماز؟ یتھ جایہِ کیٛاہ خصوٗصیت چھِ؟ یہِ حض گوٚو بیت اللحم۔ یہِ گوٚو، تمیُک معنی کیٛاہ گوٚو؟ ییٚتٮ۪ن چھُ حضرت عیسیٰ علیہ الصلوۃ والسلام تولد سپدیومُت۔ مےٚ ؤنِو عٲدی، برکت چھا؟ ییٚتٮ۪ن کانٛہہ نبی تشریٖف تھایہِ، معلوٗم سپدیو تتٮ۪ن چھِ۔ اگر نہٕ اتھ برکت آسہِ ہا، رسول پاک علیہ السلام کیٛازِ یہِ زٕ رکٲژ پرناونہٕ؟ ما یِہن پرناونہٕ؟ کیٛاہ فرموس حضرت؟ یہِ گوٚو مولدِ عیسیٰ علیہ الصلوۃ والسلام۔ ییٚتٮ۪ن چھِ حضرت عیسیٰ علیہ السلام تولد سپدیمٕتۍ۔ بیٚیہِ گٔے سوار، بیٚیہِ پٔکۍ، حضرت تشریٖف تھٲیِو، ییٚتٮ۪ن پٔرِو زٕ رکٲژ۔ جبرائیل، یہِ کُس جایا؟ فرموس، یہِ حض گوٚو کوہِ طور۔ یہِ گوٚو کوہِ طور۔ برونٛٹھ پہم پٔکۍ، ییٚتٮ۪ن تھٲیِو بیٚیہِ تشریٖف، ییٚتٮ۪ن پٔرِو بیٚیہِ۔ یہِ کیٛاہ گوٚو؟ یہِ گوٚو شجرۂ موسیٰ، یہِ گوٚو شجرۂ، یَتھ شجرس قریٖب اللہ تعالیٰ سۭتۍ کلام ٲسۍ کران موسیٰ علیہ الصلوۃ والسلام۔ بہرحال، واریاہ حالات وٕچھِکھ۔ اگر تۄہہِ تفصیٖل چھُو پَرٕنۍ، تیٚلہِ پٔرِو سیٖرت چٮ۪ن کِتابَن منٛز۔ اور مُستند اگر سیٖرت چھُو پَرٕنۍ، تہٕ تُہٕنٛدِ مُطابِق یُس اردوَس منٛز چھِ حضرت سیٖرت المصطفیٰ ادریس کاندھلوی صٲب علیہ رحمت، تٔمِس چھُ ہر صحیح روایت نقل کٔرمٕژ تقریٖباً۔ بہرحال، ووت براق مسجد اقصیٰ۔ سٲری انبیاء کرام ٲسۍ آمٕتۍ مسجد اقصیٰ ہس منٛز جمع کرنہٕ۔ سٲری انبیاء کرام، آدم علیہ الصلوۃ والسلامس پٮ۪ٹھ برابر حضرت عیسیٰ علیہ السلام، سٲری نبی ٲسۍ آمٕتۍ جمع کرنہٕ۔ انتظارس چھِ۔ یہِ براق مسجد اقصیٰ ہس منٛز ووت، وۄنۍ چھُ براق گنہٕ، اس لیے کہ لگام چھس۔ بعض روایتن منٛز چھُ انگٕج دبوو حضرت جبرائیل علیہ الصلوۃ والسلام، زوٚد گوٚو کنہِ اور براق آو گنڈنہٕ تتھٮ۪ن۔ بعض دپان ییٚتھی آو یَلہٕ ترٛاونہٕ۔ بہرحال، ژایہِ رسول اکرم صلی اللہ علیہ وسلم مسجد اقصیٰ ہس منٛز۔ اتہِ چھِ سٲری انتظارس۔ سمجھ آوا؟ صف بندی چھِ گٔمٕژ۔ بعضن روایتن منٛز چھُ اذان تہِ آیہِ وننہٕ، اقامت تہِ آیہِ وننہٕ۔ اذان تہِ آیہِ وننہٕ تہٕ اقامت تہِ آیہِ وننہٕ۔ وۄنۍ چھُ امام پران، صف چھِ لٔگِتھ، امام چھُ پران۔ بہٕ چھُس پننہِ ذوقہٕ مُطابق ونان، شاید آسہِ